السلام علیکم پیارے بچو، آج میں چھٹی جماعت کے بچوں کو شیر میسور ٹیپو سلطان کا تیسرا پارٹ پڑھانے جا رہی ہوں۔ بسم اللہ الرحمن الرحیم۔ ٹیپو اپنے والد حیدر علی کے ساتھ بہت سی جنگوں میں شریک ہو چکا تھا۔ جب وہ تخت نشین ہوا تو جنگ کے بادل چاروں طرف چھائے ہوئے تھے۔ انگریز بار بار ریاست پر حملے کر رہے تھے، کیونکہ وہ اس ریاست پر قبضہ کرنا چاہتے تھے، لیکن 2 سال مسلسل جنگ کے بعد سن 1784 عیسوی میں ٹیپو سلطان نے انگریزوں کو اپنی شرائط پر صلح کرنے کے لیے مجبور کر دیا۔ اس کے بعد بھی انگریز بار بار لڑائی چھیڑتے رہے۔ انہوں نے ٹیپو کے سرداروں کو جائیدادوں اور جاگیروں کا لالچ دے کر غداری پر آمادہ کیا۔ آخری جنگ سن 1799 عیسوی میں ہوئی۔ گوٚبرو، اَسہِ پٔرۍ اَمِکۍ زٕ حصہٕ، یَتھ لیسنَس چھُ ناو شیرِ میسور ٹیپو سلطان۔ اَسہِ پٔرۍ اَمِکۍ زٕ حصہٕ۔ یہِ اوس اَکھ اَتھ میسور روزَن وول، یَس ناو اوس حیدر علی۔ أمِس یُس لٔڑکہٕ اوس، أمِس اوس ناو فتح علی ٹیپو۔ تہٕ ییٚلہِ أمۍ سُنٛد مول گُزریو، اَمہِ پَتہٕ بَنووُکھ أمۍ سُنٛد یہِ تخت نِشان۔ مان ژٕ گوٚبرو، برٛونٛہمہِ زمانہٕ اوس، اگر بادشاہ اوس، تٔمۍ سُنٛد نیٚچوٗ، یہِ بادشاہ مَرِہے، پَتہٕ ٲسۍ تَتھ جایہِ نِوان تٔمۍ سٕنٛدِس نیٚچوِس۔ یِتھَے پٲٹھۍ ییٚلہِ أمۍ سُنٛد مول گُزریو، اَمہِ پَتہٕ نیوٗکھ، یہِ اوس پنٛنِس مٲلِس سۭتۍ واریاہَن جنٛگَن منٛز شریٖک۔ یہِ اوس مول أمۍ سُنٛد جنٛگ اوس لَڑان، یہِ تہِ اوس تِمَن منٛز آسان۔ دَپان، ییٚلہِ یُتھُے یہِ تخت نِشان گوٚو، یُتھُے یہِ بادشاہ بَنیو، تہٕ جنٛگ ٲسۍ ژۄپارِ، ژۄپٲرۍ، پرٛٮ۪تھ اَندٕ اوس جنٛگچی نِشٲنۍ۔ انگریز ٲسۍ بار بار کیٛاہ کَران؟ تِم ٲسۍ حملہٕ کَران۔ کیٛازِ ٲسۍ حملہٕ کَران؟ تِم ٲسۍ دَپان، أسۍ کَرہو یَتھ پٮ۪ٹھ قبضہٕ۔ دَپان، لیکِن 2 ؤری روٗد مُسلسل جنٛگ جٲری۔ تہٕ پَتہٕ گوٚو سن 1784 عیسویَس منٛز ٹیپو سلطانَن کوٚر یِمَن انگریزَن سۭتۍ، أمۍ تھٲے کینٛہہ شرط یِمَن، تہٕ گوٚو صلح کَرنَس پٮ۪ٹھ یِمہٕ انگریز مجبوٗر۔ ٹیپو سلطان تھٲے یِمَن کینٛہہ شرط تہٕ گٔے یِم مجبوٗر صلح کرنہٕ خٲطرٕ۔ دَپان، اَمہِ پَتہٕ روٗد صلح کٔرِتھ تہِ روٗدۍ، یِم ٲسۍ چال باز انگریز، یِم روٗدۍ أمِس بار بار لڑٲے کران۔ دَپان، ییٚلہِ نہٕ یِمَن، اَتہِ ٲسۍ یِم لڑایَن منٛز ہاران أمِس نِش، تہٕ ییٚلہِ نہٕ یِمَن کینٛہہ چلیو، یِمو کٔرۍ، یِم أمۍ سٕنٛدۍ مُلٲزِم ٲسۍ، یِم أمۍ سٕنٛدۍ اَتھ منٛز ٲسۍ، تٔمِس، اَمِکۍ سردار، ٹیپو سٕنٛدۍ سردار، أمۍ سٕنٛدۍ، مٲنِو تُہۍ، مُلٲزِم، یِم اَتھ منٛز یِم ٲسۍ، یِم کٔرۍ یِمو کۄرَپٹ۔ کیٛاہ کٔرِکھ کۄرَپٹ؟ مطلب کیٛاہ؟ یِمَن دِژٕکھ لالٕچ۔ لالٕچ دِژہَکھ، یِمَن دِتۍ یِمَن پونٛسہٕ، جایداد، تہٕ کَرنٲیِکھ یِم، کٔرِکھ یِم أمِس خلاف۔ کَس خلاف کٔرِکھ؟ ٹیپو، یہِ ہا سُلطانَس خلاف کٔرِکھ یِم۔ تہٕ ییٚلہِ پنٛنی گٔے، یہِ ہا یہِ خلاف، تہٕ أمۍ اَصلی کیٛاہ گوٚو پَتہٕ نوٚو جنٛگ کَتھ، یہِ ہا یہِ، سَنَس منٛز، 1799 عیسویَس منٛز گوٚو پَتہٕ جنٛگ۔ اچھا بچو، خدا حافظ، بٲقی ہن کرو أسۍ گوٚبرو، بیٛاکھ حصہٕ پَرو أسۍ صُبحَس۔